بسم اللہ الرحمن الرحیم۔ آز چھِ قطر الندی و بدل الصدی، اَمیُک اَسہِ بیٛاکھ ٹاپِک پَرُن، انواع الکلمہ، یعنی کلمٕکۍ قٕسم۔ صاد، یُس زَن اصل متنِ قطر الندی چھُ، سُہ چھُ وہی اسم و فعل و حرف۔ یعنی کلمہٕ ہسا چھُ منحصر ترٛٮ۪ن چیٖزن پٮ۪ٹھ، اکھ گوٚو اسم، بیٚیہِ گوٚو فعل تہٕ بیٚیہِ گوٚو حرف۔ شرح چھُ اَمیُک پانے کران ابن ہشام، دپان، لما ذکرت حد الکلمہ بینت انہا جنس تحتہ ثلاثۃ انواع۔ چونکہ مےٚ ہسا کوٚر کلمٕچ یُس حد چھِ، کلمہٕ یُس زن مےٚ بیان کوٚر، تہٕ مےٚ ہسا ووٚن، یہِ ہسا چھُ جنس۔ جنسس تحت ہسا چھِ اتھ ترٛےٚ قٕسم۔ اکھ گوٚو اسم، بیٚیہِ گوٚو فعل، بیٚیہِ گوٚو حرف۔ والدلیل علی انحصار انواعها فی هذه الثلاثة الاستقراء۔ چونکہ یِم ترٛےٚ قٕسم ہسا چھِ غور خوض پتہٕ۔ فإن علماء هذا الفن تتبعوا کلام العرب۔ چونکہ اہلِ علمو، یُس زن اہلِ فن تھاوان ٲسۍ نحوس پٮ۪ٹھ، تِمو ہسا دوٚپُکھ، کلمس ہسا چھِ خٲلی ترٛےٚ قٕسم۔ فلم یجدوا الا ثلاثة انواع۔ تِمو نہ سا لوٚب ترٛیٚیو قٕسمو علاوٕ بیٛاکھ قٕسمہ کینٛہہ، یعنی تِمو لوٚب ترٛیٚیہِ، اسم، فعل تہٕ حرف۔ فلو کان ثم نوع رابع لاشروا علی شیء منہ۔ اگر ژوٗرِم تہِ لبہِ ہن، ضروٗری کتھ چھِ، سُہ ژوٗرِم تہِ کرٕ ہا بہٕ بیان۔ حالانکہ ییٚمہِ گٔڑۍ أسۍ وٕچھان چھِ، اکھ چیٖز یا آسہِ سُہ بذاتِ خود پانہٕ دلالت کران تَمیُک معنی، یا آسہِ نہٕ سُہ پنُن معنی پانہٕ ونان کینٛہہ۔ ییٚلہِ نہٕ سُہ پنُن معنی پانہٕ ونہِ کینٛہہ، سُہ چھُ حرفن منٛز شُمار۔ ییٚلہِ سُہ پنُن معنی پانہٕ ونہِ، تیٚلہِ چھُ سُہ اسمس یا فعلس منٛز شُمار۔ امہِ پتہٕ چھُ چوٗنٛکہِ زمانہٕ اعتبار، اگر تتھ زمانہٕ موجوٗد آسہِ، تیٚلہِ گوٚو سُہ فعل، اگر نہٕ زمانہٕ موجوٗد آسہِ، تیٚلہِ گوٚو سُہ اسم۔ گوٚو اسم چھُ ونان تتھ کلمس یُس پنُن معنی پانے ونہِ، زمانو منٛز آسہِ نہٕ کانٛہہ زمانہٕ موجوٗد کینٛہہ۔ فعل چھُ ونان تتھ کلمس یُس پنُن معنی پانے ونہِ، مگر ترٛیٚیو زمانو منٛز آسہِ اکھ زمانہٕ موجوٗد۔ چونکہ امہِ پتہٕ چھُ متنِ قطر الندی، فاما الاسم فیعرف بال۔ چونکہ یُس ہسا اسم چھُ، اتھ ہسا چھُ شروٗعاتس منٛز الف لام یِوان، جیسے کالرجل، یِتھ پٲٹھۍ أسۍ ونان چھِ الرجل، یعنی اکھ انسان۔ بیٚیہِ وبالتنوین، یا آسہِ تنوین اتھ پٮ۪ٹھ، کرجل۔ وبالحدیث، یا یِتھے پٲٹھۍ آسہِ حدیث عنہ، یعنی ییٚمِس متعلق خبر آسہِ یِوان دِنہٕ۔ کتاء ضربت، یا چھِ اَمِچ مثال ضربت، چونکہ تا یُس زن چھُ، تا پیش تو، یہِ چھُ اَمہِ گٔڑۍ ضمیٖر بصورتِ اسم آسان۔ شرح چھُ پانے کران ابن ہشام ییٚمہِ آیہِ۔ دپان، لما بینت ما انحصرت فیہ انواع الکلمۃ الثلاثۃ شرعت فی بیان ما یتمیز بہ کل واحد منہا عن قسمیہ لتتم فائدۃ ما ذکرتہ۔ مےٚ ہسا کوٚر اَوٕ موٗجوٗب یہِ الگ الگ قٕسمن منٛز بیان، تاکہِ یہِ ہسا دِیہِ مکمل فٲیدٕ بوزن وٲلِس۔ فذکرت ان للاسم ثلاث علامات۔ پتہٕ ہسا ووٚن مےٚ، اسمس چھِ چوٗنٛکہِ کٔژ علامات؟ ترٛےٚ علامات۔ علامات الاسم، گۄڈٕنِچ علامت کیٛاہ چھِ اتھ؟ اسمٕچ علامت۔ علامات من اولہ وہی الالف واللام۔ گۄڈٕنِچ علامت ہسا چھِ اسمٕچ الف لام آسٕنۍ۔ جیسے کالفرس والغلام۔ یِتھ پٲٹھۍ اگر أسۍ الفرس ونو، أمۍ چھُ کال لیوٗکھمُت، چوٗنٛکہِ کاف چھُ حرفِ جار، تَوٕ موٗجوٗب چھِ أمۍ زیر ترٛٲومٕژ۔ اگر أسۍ سیوٚدُے وَنو الفرس، گوٚو یہِ ہسا چھُ الف لام یُس زَن چھُ، یہِ چھُ اسمٕچ علامت۔ والغلام یا غلام تہِ، یہِ تہِ ہسا چھُ الف لام اسمٕچ علامت۔ چوٗنٛکہِ یُس یہِ الف لام چھُ، اَتھ مُتعلق چھُ اہلِ نحوی پنٕنۍ پنٕنۍ کتھ الگ ونان۔ چوٗنٛکہِ یُس یہِ الف لام چھُ، یہِ چھا دۄنوَے تعریٖفن منٛز یِوان، یا الفٕے یوت چھا تعریٖفس منٛز یِوان، یا لامٕے یوت چھا تعریٖفس منٛز یِوان؟ تہٕ گۄڈٕنِچ کتھ چھِ، یُس زن امام خلیل نحوی اکھ بوٚڑ بار اوس، سُہ چھُ دپان الف لام ہسا چھِ دۄنوَے یِوان تعریٖفن منٛز شُمار۔ تہٕ امام سیبویہ چھُ ونان لامٕے یوت چھُ تعریٖف، تہٕ یُس زن ہمزہ چھُ، یہِ ہسا چھُ ابتدائی سکوٗن کہِ وجہ سۭتۍ گۄڈٕنیتھ یِوان ترٛاونہٕ۔ تہٕ امام مبرز چھُ ونان، نہ سا، یُس یہِ ہمزہ چھُ، یِہوٚے ہسا چھُ تعریٖف خٲطرٕ استعمال، اور یُس زن لام چھُ، یہِ ہسا چھُ الفس تہٕ امہِ پتہٕ یُس زن آسہِ کلمہٕ، تتھ درمیان فرق کرنہٕ خٲطرٕ استعمال یِوان کرنہٕ۔ تہٕ قبیلہ حمریہس نزدیٖک ہسا چھُ اداۃ التعریٖف ام آسان، لہذا أسۍ وَنو الف لام ہسا چھُ دۄنوَے تعریٖفن منٛز یِوان شُمار کرنہٕ۔ اَمہِ پتہٕ چھُ دوٚیِم وَنان امام سیبویہ رحمۃ اللہ علیہ، سُہ چھُ دَپان، "وعلامات من آخر وهي تنوین۔" اَمہِ پتہٕ ہسا چھُ دوٚیِم علامات، سُہ ہسا گٔے تنویٖن۔ "وهو نون زائدة ساكنة تلحق آخر لفظا لا خطأ لغير توكيد۔" تنویٖن ہسا چھِ یُس اسمس ٲخرس پٮ۪ٹھ استعمال چھِ گژھان، یہِ ہسا چھُ اسمٕچ علامت۔ سُہ تنویٖن کتھ چھِ ونان؟ "وهو نون زائدة"، سُہ ہسا چھُ علاوٕ نوٗن آسان۔ "ساكنة"، یُس زن ساکن آسان چھُ، "تلحق آخر لفظا"، یُس زن لفظس ٲخرس پٮ۪ٹھ آسان چھُ، "لا خطأ لغير توكيد"، یُس نہٕ نوٗنہِ تاکیٖد آسہِ کینٛہہ، بلکہِ امہِ علاوٕ استعمال آسہِ یِوان کرنہٕ۔ یِتھ پٲٹھۍ زن أسۍ ونو، زید چھُ، رجل چھُ، صحن چھُ، حينئذ چھُ، مسلمات چھُ، یُس زن لاسٹس یہِ تنویٖن چھِ، یہِ تنویٖن ہسا چھِ اسمٕچ علامت۔ البتہ یُس زن نسفعا، لنسفعا یُس زن چھُ اَسہِ، لنسفعا بالناصية، یُس زن قرآنس منٛز چھُ، چوٗنٛکہِ اَتھس یُس ان چھُ، لنسفعا، اَتھس یُس نوٗن چھُ بصورت تنویٖن، یہِ ہسا چھُ نوٗنِ تاکیٖد۔ یہِ چھُ تھاوُن اتھ منٛز خیال۔ امہِ علاوٕ یِم زن تہِ تنویٖن استعمال چھِ یِوان کرنہٕ، تِم تنویٖن ہسا چھِ کیٛاہ؟ تِم چھِ اسمٕچ علامت۔ أتھۍ منٛز چھُ بیٛاکھ کتھ تھاوٕنۍ یاد کہِ اتھ تنویٖنس چھِ چوٗنٛکہِ پانٛژھ قٕسم۔ حالانکہ امام سیبویہن چھِنہٕ یہِ لیٖچھمٕژ کینٛہہ یا ابن ہشامن چھِنہٕ لیٖچھمٕژ کینٛہہ، بلکہِ تنویٖنس چھِ پانٛژھ قٕسم أسۍ گُزراوان۔ اکھ گوٚو تنویٖنِ تمکن۔ تنویٖنِ تمکن چھِ تتھ اسمس کِس ٲخرس پٮ۪ٹھ، اسم معرب یُس زن آسان چھُ، تمہِ کِس ٲخرس پٮ۪ٹھ یُس زن تنویٖن آسان چھِ، سُہ ہسا چھِ تنویٖنِ تمکن۔ یعنی اسم یُس زن آسان چھُ، تمہِ کِس ٲخرس پٮ۪ٹھ یُس معربٕچ دلالت چھِ کران، یُس تبدیٖل گژھن واجِنۍ تنویٖن چھِ آسان، تتھ چھِ أسۍ ونان تنویٖنِ تمکن۔ دوٚیِم گوٚو تنویٖنِ تنکیٖر۔ تنویٖنِ تنکیٖر گوٚو یُس اسمس ٲخرس پٮ۪ٹھ یِوان چھُ، یُس نکرہٕچ دلالت چھِ کران، جیسے رجل۔ اتھ یُس لاسٹس یہِ تنویٖن چھِ، یہِ ہسا چھِ تنویٖنِ تنکیٖر۔ ترٛیٚیِم چھِ تنویٖنِ عوض، یعنی یُس مضاف الیہ کہِ عوض بدلہٕ یِوان چھِ، جیسے حينئذ۔ حينئذ اصل یُس زن اوس، سُہ اوس اذا كان كذا۔ اذا كان كذا، یہِ اوس اصلی لفظ اذا كان كذا، حينئذ۔ تہٕ كان كذا یُس چھُ، یہِ کوٚر حذف، تہٕ امہِ پتہٕ أنۍ امہِ بدلہٕ اَسہِ تنویٖن اور اتھ لفظس بنیو پتہٕ حينئذ۔ چوٗنٛکہِ امہِ خٲطرٕ چھِ 24 روٗل صرفس منٛز، اکھ لفظ کِتھ پٲٹھۍ ہٮ۪کون أسۍ تبدیٖل کٔرِتھ۔ انشاءاللہ تِم کرو الگ کلاسس منٛز پیش۔ تمہِ پتہٕ چھُ ژوٗرِم تنویٖنُک قٕسم، سُہ گوٚو مقابلہ۔ سُہ گوٚو سُہ یُس جمع مذکر سالمس نوٗن کِس مقابلس منٛز ٲخر یِوان چھُ، یعنی جمع مؤنث سالم کِس ٲخرس منٛز دٲخل گژھان چھُ، مسلمات، اتھ چھِ ونان تنویٖنِ مقابلہ۔ تنویٖنِ ترنم۔ تنویٖنِ ترنم چھِ تتھ تنویٖنس ونان یُس استعمال گژھان چھُ ترنم خٲطرٕ، یعنی سجاوٹہٕ خٲطرٕ، آواز رلاونہٕ خٲطرٕ۔ جیسے أسۍ ونو وۄنۍ العتابن، یا أسۍ ونو یِتھے پٲٹھۍ اصابن، یُس زن ٲخرس پٮ۪ٹھ اتھ یُس یِوان تنویٖن چھِ یِوان، یہِ تنویٖن ہسا چھِ کمہِ خٲطرٕ استعمال گژھان؟ ترنم خٲطرٕ۔ یِم چھِ تنویٖنس پانٛژھ قٕسم، یِم گژھن خاص خیال تھاوٕنۍ۔ تی دپان ابن ہشام، دپان، "وعلامات من آخر وهي التنوین"، ٲخری علامت یۄس امِچ آسہِ، وعلامات من آخر، ٲخرس پٮ۪ٹھ آسہِ یہِ علامت، التنوین، تنویٖن آسٮ۪س، وهو نون زائدة، سُہ ہسا چھُ سُہ علاوٕ نوٗن ساکنہ، ٲخر نوٗن یُس مگر جزمہٕ وول نوٗن آسہِ۔ تلحق آخر لفظا لا خطأ لغير توكيد، یُس زن نوٗنہِ تاکیٖد ورٲے آسہِ۔ نحو، جیسے مثال، زید و رجل و صح و حينئذ و مسلمات، فهذه وما أشبهها أسماء بدليل وجود التنوين في آخرها۔ دپان یِم تمام اسم یُس زن چھِ، یُس زن ٲخرس پٮ۪ٹھ اتھ تنویٖن استعمال أسۍ کران چھِ، یہِ ہسا چھِ بالکل اسمٕچ علامت۔ یہِ چھِ ابن ہشام ونان۔ تہٕ انشاءاللہ پگاہ پرو امہِ برونٛٹھ کُن یِم زن علامت اسم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔